السلام علیکم ورحمۃ اللہ۔ امید چھِ کران تُہۍ سٲری یار دوست ٲسِو ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ سوشل میڈیاہَس پٮ۪ٹھ چھُ وٕنکیٚنَس اکھ ویڈیو کلپ زبردست وائرل، یتھ منٛز مسجد منٛز کینٛہہ نفر پانہٕ ؤنۍ زبردست جھگڑٕ چھِ کران۔ ؤلِو وٕچھو گۄڈٕ۔ دوستو، وٕچھِو تۄہہِ یہِ ویڈیو کلپ، یہِ ہاوو بہٕ تۄہہِ یہِ ویڈیو کلپ پوٗرٕ۔ تہٕ اَمہِ برونٛٹھ ہاوو بہٕ تۄہہِ یَتَس بیٛاکھ اَکھ ویڈیو کلپ، یہِ تہِ چھُ وٕنکیٚنَس سوشل میڈیاہَس پٮ۪ٹھ زبردست وائرل، یَتھ منٛز اَکھ وازٕ نٔیی نٔیی رسم و رواج چھُ بناوان اَتھ وازوانَس۔ تہٕ سُہ کیٛاہ چھُ اَتھ وازوانَس مُتعلِق وَنان، ؤلِو یہِ تہِ وٕچھو گۄڈٕ۔ لیکن تِہنٛدٮ۪ن گرن گرنیٹ یِمو یہِ بنوو، یِم شِکس آز، یِم ایٹم کٔڑِکھ۔ دوستو، یہِ ویڈیو کلپ تہِ کرو سٲرٕے تۄہہِ سۭتۍ شیئر۔ گۄڈٕ وٕچھو أسۍ یَتھ مسجد منٛز کیٛازِ چھِ یِم لڑٲے کران، وجہ کیٛاہ چھُ گوٚمُت ٲخٕر۔ ؤلِو دوستو، رٔلِتھ مٔلِتھ وٕچھو یہِ پوٗرٕ ویڈیو کلپ گۄڈٕنیتھٕے أسۍ۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، کِتھ پٲٹھۍ چھِ یِم لُکھ مسجد منٛز بے ادبی کران، پانہٕ ؤنۍ جھگڑٕ لڑٲے کران۔ کیٛاہ مسلہٕ چھُ ٲخٕر اوسمُت، تہِ چھُنہٕ یِوان اَتھ سمجھ کینٛہہ۔ تہٕ وٕچھِو تُہۍ یہِ بیٛاکھ اَکھ کلپ، یَتھ منٛز یہِ وازٕ کیٛاہ چھُ وَنان اَتھ وازوانَس مُتعلِق، نٔے نٔے رسم و رواج یِم اَسہِ پٲدٕ کٔرۍ پانَے، تہٕ تَمہِ سۭتۍ کۭتہَن غریٖبَن بِچارٮ۪ن گوٚو خۄش۔ ؤلِو وٕچھو وازٕ کیٛاہ وَنان چھُ اَتھ مُتعلِق۔ لیکن تِہنٛدٮ۪ن گرن گرنیٹ یِمو یہِ بنوو، یِم شِکس آز، یِم ایٹم کٔڑِکھ یَتھ کٔشیٖرِ منٛز، وٲران کٔرٕکھ سٲنۍ کٔشیٖر۔ تُہۍ وٕچھِو حالت کیٛاہ چھِ پٮ۪وان کَرٕنۍ، ہُم وٕچھِو، یِم گٔے کُلچہِ۔ یِم گرنیٹ لٔگۍ تِہنٛدٮ۪ن گرن۔ قربان۔ دوستو، وٕچھِو تُہۍ یہِ نوٚوُے رسم و رواج وازوانَس منٛز، نٔیی نٔیی آیٹم چھِ یِوان آز بَناونہٕ، نٔیی نٔیی ڈِش چھِ بَناونہٕ، ییٚمہِ سۭتۍ اَکھ غریٖب کورِ مول بِچارٕ چھُ واریاہ زیادٕ سفر کَران تہٕ سُہ چھُنہٕ ہٮ۪کان پَتہٕ پنٛنہِ کورِ خانٛدَر وانٛدَر کٔرِتھ کینٛہہ۔ ییٚلہِ یِتھی یِتھی نٔیی رسم و رواج اَسہِ پانَے کٔرۍ پٲدٕ، پَتہٕ چھِ آسان أسی دِوان نالہٕ، یَتھ کیٛاہ گوٚو۔ دوستو، یۄس یہِ تۄہہِ گۄڈٕنِچ کلپ وٕچھِو، یَتھ منٛز مسجد منٛز یِم کینٛہہ نفر لڑٲے چھِ کَران، اَتھ مُتعلِق کیٛاہ چھُو تۄہہِ وَنُن؟ بیٚیہِ یَتھ وازوان ڈِشَس مُتعلِق پَنٕنۍ راے دیٖزیو ضروٗر کمنٹَن منٛز۔ باقٕے سَمکھو أسۍ نیکسٹ ویڈیوَس منٛز، توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔